اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو، کلاس 8، سبجیکٹ کشمیری، ڈیٹ 29/9/2020۔ ٹاپک چھُ ناوٕتۍ چھِ ژور قٕسم، یہِ وَنیٛامو تۄہہِ مےٚ اوترٕ تہِ۔ گۄڈٕنیُک ناو چھُ عام ناوُت، دوٚیِم چھُ خاص، ترٛیٚیِم چھُ جمٲژ، ژوٗرِم چھُ عکٲسی ناوُت۔ تہٕ لہذا تُہۍ تھٲیِو پوٗرٕ خیال، عام ناوُت کیٛاہ گوٚو؟ عام ناوُت گوٚو سُہ ناو، وارٕ تھٲیِو خیال، سُہ ناو یُس اِنسانَن، جاناوارن، جانورن ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ یِیہِ، سُہ گوٚو عام ناوُت۔ سمجھ چھُوا یِوان؟ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، سُہ ناو یُس اِنسانَن، جاناوارن، جانورن ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ یِیہِ، سُہ گوٚو عام ناوُت۔ مثلاً، لٔڑکہٕ، کِتاب، قلم، شہر، گام، بیترِ۔ مطلب گوٚو، اَتھ چھُ بیٚیہِ تہِ واریاہ کینٛہہ سۭتۍ۔ دوٚیِم، خاص ناوُت۔ خاص ناوُت گوٚو میانیو گوٚبرو سُہ ناو یُس خاص نفر، جاے یا چیٖزٕ خٲطرٕ استعمال کرنہٕ یِیہِ۔ سمجھ چھُوا یِوان؟ تَتھ چھِ وَنان خاص ناوُت۔ مثلاً، رشیٖد، پہلگام، بیترِ، یعنی بیٚیہِ تہِ چھُس کیٛاہ تام سۭتۍ۔ جمٲژ ناوُت، نمبر ترٛیٚیِم، جمٲژ ناوُت گوٚو گوٚبرو سُہ ناو یُس وٲحِد، وارٕ تھٲیِو خیال، یُس وٲحِد آسہِ مگر معنی نیرٮ۪س جمع۔ سمجھ چھُوا یِوان؟ جمٲژ ناوُت گوٚو سُہ ناو یُس وٲحِد آسہِ، معنی نیرٮ۪س جمع، سُہ گوٚو جمٲژ ناوُت۔ مثلاً، کھیوٚل۔ کھیوٚل چھُ آسان، مطلب، چاروایَن ہُنٛد اکھ بوٚڑ بارٕ کھیوٚل۔ تَتھ منٛز چھِ آسان 50 چاروٲے، 100 تہِ۔ تَتھ چھِ وَنان کھیوٚل۔ درٛاو نہ جمع، یعنی جمعُک ناو درٛاو نہ اَتٮ۪تھ، شاباش، یِتھَے پٲٹھۍ۔ فوج۔ ییٚلہِ فوج، اللہ تعالیٰ دِیِن نجات، یِوان چھُ کُنہِ جایہِ وغیرہ، ہُہ یِم چھِ یِوان چھۄکَن منٛز، یعنی گوٚو، یہِ تہِ گوٚو اَتھ جمع۔ سمجھ چھُوا یِوان؟ اَمہِ پَتہٕ کیٛاہ چھُ؟ جب۔ جب تہِ گوٚو جمع۔ سمجھ چھُوا یِوان؟ جب گوٚو کانٛہہ، دَپان نہ یار، یَپٲرۍ ہسا درٛاو تیٖرَن ہُنٛد بوٚڑ بارٕ جب۔ یَپٲرۍ ہسا درٛاو کَچَن ہُنٛد بوٚڑ بارٕ جب۔ تَتھ چھِ وَنان جب، آو جمعس منٛز، بیترِ، یعنی بیٚیہِ چھُ کیٛاہ تہِ۔ اَمہِ پَتہٕ گوٚو عکٲسی ناو۔ یِم ناو، وارٕ تھٲیزیو، یِم ناو کُنہِ خاص معیارچ یا عملہِ ہٕنٛز باوتھ کرن، تِمن چھِ عکٲسی ناو تہِ وَنان۔ وارٕ تھٲیزیو خیال۔ یِم ناو کُنہِ خاص معیارچ یا عملہِ ہٕنٛز باوتھ کرن، تِمن چھِ وَنان عکٲسی۔ مثلاً، چالٲکی۔ سمجھ چھُوا، سمجھ یِوان؟ چالٲکی گوٚو عکٲسی کٲنٛسہِ ہٕنٛز ٲسِتھ، مطلب کَرٕنۍ ظٲہِر۔ ایٖماندٲری، یہِ گٔے کٲنٛسہِ ہٕنٛز عکٲسی ظٲہِر کَرٕنۍ۔ لول، یعنی یہِ ہسا چھُ محبتی، یہِ ہسا چھُ زبردست مِلنسار، أمِس چھِنہٕ یِوان پَژھے۔ یا رٕژ، یعنی یار کیُتھ چھُ آسان، تَس سۭتۍ چھُ زیادٕ آسان بہتر، یعنی مطلب گوٚو بیٚیہِ چھُس کیٛاہ اللہ تعالیٰ۔